امریکہ، اسرائیل۔ ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ اللہ اکبر۔ خامنہ ای رہبر۔ اللہ اکبر۔ خامنہ ای رہبر۔ رہبر تیرا ایک اشارہ۔ امریکہ پارہ پارہ۔ رہبر تیرا ایک اشارہ۔ امریکہ پارہ پارہ۔ ہیہات منا الذلہ۔ ہیہات منا الذلہ۔ ہیہات منا الذلہ۔ ہیہات منا الذلہ۔ دست خدا عیاں شد۔ خامنہ ای جوان شد۔ دست خدا عیاں شد۔ خامنہ ای جوان شد۔ دست خدا عیاں شد۔ خامنہ ای جوان شد۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ نعرہ رسالت۔ یا رسول اللہ۔ اللہ اکبر۔ خامنہ ای رہبر۔ اللہ اکبر۔ خامنہ ای رہبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ باپ بیٹے دونوں ذلیل۔ امریکہ، اسرائیل۔ باپ بیٹے دونوں ذلیل۔ امریکہ، اسرائیل۔ باپ بیٹے دونوں ذلیل۔ امریکہ، اسرائیل۔ زندہ باد، زندہ باد۔ خامنہ ای زندہ باد۔ زندہ باد، زندہ باد۔ خامنہ ای زندہ باد۔ زندہ باد، زندہ باد۔ خامنہ ای زندہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ زندہ باد، زندہ باد۔ خامنہ ای زندہ باد۔ زندہ باد، زندہ باد۔ خامنہ ای زندہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ باپ بیٹے دونوں ذلیل۔ امریکہ، اسرائیل۔ باپ بیٹے دونوں ذلیل۔ امریکہ، اسرائیل۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ پنج نعرے، پنجتنی اکھ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ زندہ ہے خمینی۔ زندہ ہے۔ زندہ ہے خمینی۔ زندہ ہے۔ رہبر کے شکل میں۔ زندہ ہے۔ رہبر کے شکل میں۔ زندہ ہے۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ یک نعرہ پنجتنی، یک نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ نعرہ خامنائی زندہ باد۔ زندہ باد، زندہ باد۔ خامنائی زندہ باد۔ زندہ باد، زندہ باد۔ خامنائی زندہ باد۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ شہادتوں کا راستہ۔ کربلا، کربلا۔ أعوذ بالله وآمنت بالله وتوكلت على الله، لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أفوض أمري إلى الله، إن الله بصير بالعباد. فوقاه الله سيئات ما مكروا. لا إله إلا أنت سبحانك إني كنت من الظالمين. أعوذ بالله من الشيطان الرجيم. الحمد لله رب العالمين، والصلاة والسلام على حبيبه، حبيب الله وحبيب إلهنا وحبيبنا وحبيب إلهنا، والصلاة والسلام على أهل بيته النبوة ومعدن الرسالة. أما بعد، فقال الحسين بن علي عليه الصلاة والسلام: يا فرزدق، إن هؤلاء القوم لزموا طاعة الشيطان وتركوا طاعة الرحمن، وأظهروا الفساد في الأرض وأبطلوا حدوده، وشربوا الخمور واستأثروا في أموال الفقراء والمساكين، وأنا أولى من قام بنصرة دين الله لتكون كلمة الله هي العليا. اکھ صلوات سوٗزتو فرماو۔ اللهم صل على محمد وآل محمد۔ ماہِ رمضان چہِ روزٕ کرِ اَسہِ پروردگارِ عالمن قبوٗل۔ أسۍ وٲتۍ ماہِ رمضان کِس اختتامس پٮ۪ٹھ، مگر ماہِ رمضان چٮ۪ن روزن ہٕنٛدِ قبوٗلیت سۭتۍ سۭتۍ اتھ خوشی منٛز کہِ سٲنۍ نفوٗس گٔے پاک، مگر امہِ پتہٕ چھُ سانٮ۪ن دِلن منٛز اکھ غم وٕنکیٚنس۔ سُہ چھُ یہِ کہِ دُنیاہس منٛز چھِ مستضعفیٖنن سۭتۍ بے دردی سان تِہُنٛد مال یِوان چھیننہٕ، مظلوٗم چھِ آمٕتۍ مستضعفیٖن بناونہٕ، حتیٰ کہِ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ تِم کلمات بیان، ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام مکس منٛز ٲسۍ اور 8مہِ ذی الحجہ کوٚر مظلوٗمِ کربلا حضرت امام حسینن حج پنُن عمرہس منٛز تبدیٖل اور 8مہِ درٛاے حج کٔرِتھ، ییٚمہِ ساتہٕ کوٗفس کُن درٛاے، راہِ اثناہس منٛز سمکھیٛاے حضرت سرکار سید الشہداء اکھ عظیٖم تہٕ مشہوٗر شٲعر، ییٚمۍ سُنٛد ناو چھُ فرزدق۔ فرزدقن کوٚر سلام و دعا مظلوٗمِ کربلا حضرت امام حسینس سۭتۍ۔ امہِ پتہٕ ییٚمہِ ساتہٕ حال چال پرٛژھنس، پتہٕ کوٚرنس سوال، دوٚپنس، یابنَ رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚت حض چھُو اِرادٕ گژھنُک؟ امام حسین علیہ الصلوۃ والسلامن کوٚر تمام گفتگو منقطع اور اکھ عظیٖم جملہٕ فرمووُن فرزدق شٲعرس مقابلس منٛز۔ فرموونس، اے فرزدق، یہِ کوٗفُک یزیدی تہٕ پلیدی اور ظالم تہٕ ظلمس تہٕ بربریتس پٮ۪ٹھ یُس یہِ قوم چھُ، یِمو چھُ پروردگارِ عالم سٕنٛز اطاعت ترٲومٕژ، یِمو چھُ پروردگارِ عالم ترٛوومُت، یِمو چھُ شیطان سٕنٛز عبادت کرٕنۍ شروٗع کٔرمٕژ۔ یِہٕنٛز کٲم چھِ یہِ کہِ یِم چھِ زٔمیٖنَس منٛز فساد برپا کران۔ یِہٕنٛز کٲم چھِ یہِ کہِ یِم چھِ شراب خوری عام کران۔ یِہٕنٛز کٲم چھِ یہِ کہِ یِم چھِ مستضعف، یِم کمزور چھِ آسان، تِہُنٛد مال چھِ یِم کران غصب۔ لہذا اتھ صوٗرتس منٛز ون مےٚ، اے فرزدق، بہٕ چھُسے ژےٚ سوال کران، مےٚ ون، کُس وتھِ حسین ابن علی علیہ الصلوۃ والسلامس بغٲر، یُس پروردگارِ عالم سٕنٛدِ وتہِ منٛز دیٖنِ خدایس مدتہٕ خٲطرٕ نیرِ؟ لہذا یہِ منصب اوس اولین خلقتس منٛز سٲنسٕے خاندانس نِش، یُس پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد خاندان چھُ۔ اور ٲخری مرحلس منٛز ییٚمہِ ساتہٕ اتھ قربٲنی ہٕنٛز ضروٗرت چھِ، وۄنۍ کُس دِیہِ حسین ابن علی علیہ الصلوۃ والسلامس بغٲر در راہ اسلام قربٲنی؟ تِکیازِ دیٖنِ خدایِچ حفاظت چھِ، دیٖنِ خدا چھُ سانہِ گرٕ سۭتۍ متعارف گوٚمُت عالمس منٛز، اور دیٖنِ خداہٕچ حفاظت تہِ چھِ سٲنسٕے گرس منٛز از بس لٲزم۔ وۄنۍ چھُو تُہۍ وٕنکیٚنس یِمن کلماتن پیٚس تِم لوٗکھ یِم آلِ محمدن ہٕنٛدۍ مانن وٲلۍ چھِ، خصوٗص یژھان تمام مسلمان، مگر خصوٗص یژھان یِم آلِ محمدن ہٕنٛدۍ مانن وٲلۍ چھِ، وٕچھان چھُو تُہۍ تِم کۭتیٛاہ قربٲنی چھِ در راہِ خدا پیش کران۔ عرب ممالک چھُو تُہۍ وٕچھان، متحدہ عرب امارات چھُو تُہۍ وٕچھان، قطر چھُو تُہۍ وٕچھان، عمان چھُو تُہۍ وٕچھان، سعودی عربیہ چھُو تُہۍ وٕچھان، ترکی چھُو تُہۍ وٕچھان۔ وٕچھِو تُہۍ، یِم تہِ چھِ مسلمان مُلک، مگر دیٖنِ خدایَس ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ، اَتہِ درٛاو سُے فرزندِ جناب زہرا، ولی امر مسلمین حضرت آیت اللہ شہید رہبر معظم خامنائی۔ تِمو کٔر پنٕنۍ قربٲنی پیش، پنُن اہل و عیال کوٚرُکھ پیش، پنُن سورُے جان مال کوٚرُکھ قربان۔ یُتُے یوت نہٕ کِہیٖنۍ، بلکہِ یِم تہِ رہبر معظمس سۭتۍ سۭتۍ پکن وٲلۍ، تِہنٛدِس فرمانس پٮ۪ٹھ عمل کرن وٲلۍ چھِ، تِم چھِ سٲری وٕنکیٚنس تہِ در راہِ خدا قربٲنی پیش کران۔ حال حالس منٛز وٕچھِو تۄہہِ کہِ 27 مارچ یَوَے، ییٚمہِ ساتہٕ 27 ماہِ رمضان، ییٚمہِ ساتہٕ یَوٕ اسرائیلن امریکہن مشترکہ حملس منٛز بیٚیہِ شہید ڈاکٹر علی لاریجانی شہید کوٚر، اور تۄہہِ وٕچھِو کہِ یِم ما چھِ پننہِ ظلم و استبداد۔ شہید کی جو موت ہے، شہید کی جو موت ہے۔ اور تُہۍ چھِو وٕچھان، یِم چھِنہٕ پننِس ظلم و استبدادس پتھ کھسان کِہیٖنۍ۔ امیُک مقصد و مدعا کیٛاہ چھُ؟ گویا کہِ امریکہ تہٕ اسرائیل چھُ یژھان اسہِ علاوٕ گوٚژھ نہٕ دُنیاہس منٛز کانٛہہ آباد آسُن کِہیٖنۍ، اسہِ علاوٕ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد حُکم چلُن کِہیٖنۍ۔ حتیٰ کہِ ایپسٹین فایل یۄس تۄہہِ فایلز یِمہٕ 18، شاید 3000 فایلہٕ پلس آسہٕ تِم فایلز، یِمن پٮ۪ٹھ تۄہہِ وٕچھِو کہِ تِمن منٛز کۭتہن لۄکٹٮ۪ن بٔچین سۭتۍ کۭژاہ بے دردی سان آیہِ گُستٲخی کرنہٕ، اور یہِ تمام بُرٲیی کرنہٕ پتہٕ کُس روزِ خاموش اور کُس روزِ اتھ مقابلس منٛز کھڑا؟ بس ییٚتٮ۪تھ چھُ مےٚ بیٚیہِ یِہوٚے جملہٕ تۄہہِ برونٛٹھ کنہِ عرض کرُن۔ امہِ خٲطرٕ چھِ صرف آلِ محمد ہٕنٛدٮ۪ن مانن والٮ۪ن قربٲنی آز تہِ دِنۍ اور یِنہٕ وٲلِس زمانس منٛز تہِ دِنۍ۔ اگر لۄکٹٮ۪ن بچن ہُنٛد خوٗن محفوٗظ چھُ کرُن، اگر لۄکچن بچین ہٕنٛز عصمت محفوٗظ چھِ کرٕنۍ، اگر ماجن بیٚنٮ۪ن ہٕنٛز عصمت محفوٗظ چھِ کرٕنۍ، اگر بُزرگن ہُنٛد خوٗن محفوٗظ چھُ کرُن، عزت تہٕ آبروٗ محفوٗظ چھُ کرُن، تیٚلہِ چھُ پرٛٮ۪تھ وقتہٕ آلِ محمدن ہٕنٛدٮ۪ن مانن والٮ۪ن قربٲنی خٲطرٕ تیار روزُن۔ اور امہِ خٲطرٕ چھُ اسہِ ضروٗرت کہِ أسۍ روزو پتہٕ پتہٕ پکان پننِس وقتہٕ کِس رہبر حضرت آیت اللہ العظمیٰ سید مجتبیٰ حسینی خامنائیس سۭتۍ، یُس سٲنۍ قیادت کرِ، اور أسۍ روزو تیٖتِس کالس امامس پتہٕ پتہٕ پکان، ییٖتِس کالس رہبر پنُن اسہِ پننِس رہبر حقیقی وقتہٕ کِس امامس حضرت امام زمانہ سۭتۍ متصل کرِ۔ اکھ صلوات۔ لہذا أسۍ کرو وۄنۍ دعا ییٚتی کہِ پروردگار عالم کٔرِن گۄڈٕنیتھ اسہِ ماہِ رمضان چہِ روزٕ قبوٗل۔ پروردگار عالم دِیِن اسہِ توفیق کہِ یتھ تقواہس پٮ۪ٹھ باقی روزنُک توفیق کٔرِن اسہِ عطا۔ پروردگار عالم کٔرِن اسہِ حلال ذرایع سۭتۍ رزق حٲصِل کرنُک توفیق عطا۔ پروردگار عالم کٔرِن اسہِ حرام نِش دوٗر روزنُک توفیق عطا۔ پروردگار عالم کٔرِن اسہِ آلِ محمد ہٕنٛدِس طریٖقتس پٮ۪ٹھ پکنُک توفیق عطا۔ پروردگار عالم کٔرِن سانہِ عملہِ سۭتۍ سٲنِس امامس رٲضی تہٕ خۄشنوٗد۔ یس امام سٕنٛدِ ظہوٗر سۭتۍ کٔرِن سانہِ گُنہگار چشمہٕ پُر نوٗر۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد.